نمسکار، تُہۍ چھِو وٕچھان دی رایٹ نیوٗز، بہٕ چھَس بھارتی کول۔ بوٗزِو پٔتمٮ۪ن پرٛژھن ہُنٛد جواب۔ ہیٚرِ کرٛہُن، بۄنہٕ کرٛہُن، دٔچھِنۍ کرٛہُن، کھووُرۍ کرٛہُن، ژۄواپٲرۍ کرٛہنُے کرٛہُن۔ اندھکار، انہِ گوٚٹ۔ اکھ اوس اکھا، بُتھ کٔرِتھ ترکھا۔ وانٛگُن۔ واریاہو دِتۍ یِمن جواب صحیح، واریاہو لیٖکھ سٮ۪ٹھاہ مذاقیہ جواب تہِ۔ اَڑیو لیٖچھ تٲو، اَڑیو لیوٗکھ، اُتھ وانٛگنس لیوٗکھُکھ ناریل، اخروٹ، واریاہ کینٛہہ، ال۔ تہٕ مگر صحیح جواب تہِ دیُتُکھ واریاہو۔ چھُنہٕ مُشکِل، چھُ سارنٕے ہٕنٛدۍ جواب پَرٕنۍ۔ اس لیے سٮ۪ٹھاہ شُکریہ تُہُنٛد اَمِکۍ یِم اٹیمپٹ کرنہٕ خٲطرٕ، بیٚیہِ یِمو صحیح جواب دِتۍ تِہُنٛد تہِ سٮ۪ٹھاہ شُکریہ۔ بوٗزِو أزچہِ نَوِ پرٛژھ۔ آیے تہٕ گٔیے، کُکہٕ لنجہِ بیچھے، موٚدُر ٲسٕم تہٕ کوٚت گٔیم؟ ؤنِو کیٛاہ؟ بَر دِتھ کھَر نَژان، ؤنۍتو کیٛاہ؟ دیٖزیو سارنٕے پرٛژھن ہُنٛد جواب، بیٚیہِ لیٖکھزیو کمنٹ جان جان، بیٚیہِ کٔرۍزیو کوٗشِش کٔرۍزیو جواب دِنٕچ، بیٚیہِ کٔرۍزیو شیئر تہِ۔ نمسکار، بیٚیہِ میلو تۄہہِ سۭتۍ نَوٮ۪ن پرٛژھن سۭتۍ۔